السلام علیکم، مےٚ چھُ ناو عبدالمجید بٹ، أسۍ چھِ روزان پھٕٹٕلۍ پورِ۔ اَسہِ چھِ پھٕٹٕلۍ پوٗرِس تہٕ پکھر پوٗرِس درمیان چھُ اَسہِ زٔمیٖن، تَتھ چھِ وَنان مٔنٛزِم مرگ۔ أسۍ حظ ٲسۍ تَتہِ راتھ والان مال، اَسہِ واژے پیٹہِ 50 دِلشَس، پَتہٕ تھٲے بۄنہٕ کَنہِ لٲگِتھ چڑایہِ پٮ۪ٹھ۔ پَتہٕ آے گَرٕ، اَسہِ دوٚپ وۄنۍ نِمون ٹرٛیکٹر وول۔ ٹرٛیکٹر وول ہسا ہیوٚک نہٕ کالہٕ مِلِتھ توٚتَتھ کینٛہہ، تِکیٛازِ تٔمِس حظ لوٚگ ژیر ٹرٛیکٹر وٲلِس۔ پَتہٕ حظ گٔے أسۍ صُبحَس، سُہ حظ اوس نیوٗمُت تۄہہِ ژوٗرِ۔ وۄنۍ ہسا چھُ یُس یہِ CCTV camera چھُ، اَتھ منٛز چھُ یِوان یہِ شخص بوزنہٕ، تِکیٛازِ اگر أمِس شخصس گژھِ، تھایہِ پننہِ حساب، تھایہِ بیٚیہِ أتھی لٲگِتھ، تِکیٛازِ یہِ چھِ ؤرِچ محنت۔ یہِ چھِ آسان قرض دٲری چھِ آسان، رۄپیہِ 10 چھِ آسان أتھۍ پٮ۪ٹھ أمِس زٔمیٖندارن ژٔٹِتھ۔ یہِ چھِ ؤرِچ محنت، تِکیٛازِ پرٛٮ۪تھ کانٛہہ چھُ قرض آسان، یہِ چھُ آسان ؤریُک خوٗن درٛامُت اِنسانس اَکہِ قٕسمُک۔ تہٕ وۄنۍ ہسا چھِ ژَٹوس أسۍ تیٚلہِ FIR، اگر ہسا تھایہِ پننہِ حساب، تھایہِ بیٚیہِ أتھی، تیٚلہِ ہسا بچہِ۔ اگر نہ سا یہِ تھایہِ، تیٚلہِ ہسا کرِ أمِس پُلیٖس کاروٲیی، تیٚلہِ زانہِ، تیٚلہِ چھُ سُہ پننہِ پانُک ذِمہٕ دار سُے، تِکیٛازِ یہِ ہیٚکہِ کٔڑِتھ، تِکیٛازِ CC camera چھُ اَتہِ لٔگِتھ، تِکیٛازِ تِمو ہسا ووٚن أسۍ ہٮ۪کون یہِ کٔڑِتھ، تیٚلہِ ہسا کرِ أمِس پُلیٖس اِنکوٲری، تیٚلہِ ہسا چھُ یہِ پننہِ پانُک ذِمہٕ دار پانے، تِکیٛازِ یہِ چھُ پتہٕ ہسا گژھِ أمِس پرٛابلِم۔ اگر وۄنۍ یہِ شخص یژھِ، تھایہِ بیٚیہِ رٲتھ کیُتھ، تھایہِ بیٚیہِ أتھی یہِ پیٹہِ 50، أتھی ییٚتہِ یِم تُجن رٲتھ کیُتھ، تہٕ تھایہِ أتھی، تہٕ باقٕے تیٚلہِ ہسا گژھِ نہٕ یہِ کینٛہہ۔ اگر نہٕ، تیٚلہِ ہسا کڑِ أمِس پتہٕ پُلیٖس، پتہٕ زانہِ پُلیٖس تہٕ یہِ۔ باقٕے والسلام۔